توش بند نمازِ بیٚیہِ رمضانس، تی مالہِ لگیو پانس سۭتی۔ کن تھاو شلوکن حضرت قرآنس، کن تھاو شلوکن حضرت قرآنس، نتہٕ بایہِ تُلہِ نَے شیطانن سۭتی۔ رب العالمین شیطان سٕنٛدِ وسوسہٕ نِش نجات۔ رب العالمین نفسہٕ کہِ وسوسہٕ نِش نجات۔ بانگ تہٕ صلات کر مالہِ ادا، جنتس نیٖنَے نادا دِتھ۔ نفس چھُے ہکھُر آلس گنڈُن تَے، نفس چھُے ہکھُر آلس گنڈُن تَے، خوفٕچ شراکھ موٗر رز تس ہاو۔ تیٚلی کری سکھر آلس تَے، یُس کرِ گۄنٛگُل سُے کرِ کرٛاو۔ اسہِ پزِ اسلامس اندر گۄڈٕ فکر پٲدٕ کرٕنۍ۔ عملہٕ تُہنٛز چھِ تیٚلی تِمن داربدار رمضانس تہِ، ییٚلہِ چٲنۍ فکر درست آسہِ۔ ژٕ آسکھ شرکس منٛز مبتلا، چون رمضان کرِ نہٕ، چانہِ روزٕ گژھن نہٕ قبول کینٛہہ۔ ژٕ آسکھ بدعتس منٛز مبتلا، چانہِ نماز قبول گژھن نہٕ۔ ژےٚ کِتھ کٔنۍ کری قبول حضرت رب العالمین، ییٚلہِ ژٕ تٔمِس سۭتۍ آسکھ شریٖک ٹھہران؟ ژےٚ کِتھ کٔنۍ کری قبول حضرت رحمت للعالمین نبی، ییٚلہِ سنت ٲسِتھ ژٕ آسکھ بدعتن کُن گژھان؟ رب تہِ کری انکار قیامتُک دۄہ، گۄڈٕ کرنے قبرِ منٛزٕے، دپنے، ہے میانہِ بندہ، ژٕ نا روٗدُکھ میون بندٕ، گژھ یہِ گژھِ نہٕ تہِ تہِ، ژےٚ چھی ملک پیاران، ملکو، یہِ ہا اوسوٕ مےٚ سۭتۍ شرک کران، توحید، یہِ اوسوٕ توحیدس خلاف، میون بُتھ کھکھرِ جہنمس۔ وۄنۍ واتہِ نہٕ رحمت للعالمین۔ وۄنۍ چھُکھ ژٕ منٛزٕ توحید پرست، مگر ژٕ چھُکھ بدعت کران۔ واتکھ حوضِ کوثر چہِ تریشہِ پٮ۪ٹھ، رب العالمین سوزی، ژےٚ اوسُتھ نماز پٔرمٕژ، ژےٚ اوسُتھ وضو بنومُت، ژٕ اوسُکھ نپہٕ نپہٕ کرُن، مگر ییٚلہِ رحمت للعالمین نبیَس برونٛہہ کنہِ واتکھ، رب کری بیٚیہِ پردٕ، نبی ہایی نہٕ کینٛہہ۔ ربا کرکھ نہٕ اَسہِ تٔمۍ سُنٛد دیٖدار۔ واریاہ گژھن تسٕنٛدِ دیٖدار نِش محروٗم۔ مگر کیٛاہ کمی گژھِ چانہِ رب العالمین چٲنِس رحمتس، اگر پنُن دیٖدار تہِ ہاوکھ، نبی سُنٛد دیٖدار تہِ ہاوکھ اَسہِ۔ أڑۍ چھِ خوابس منٛز تہِ دیٖدار کران، ربا ہاوکھ تہٕ اَسہِ تہِ دیٖدار۔ یہِ پردٕ گژھِ ہٲیِتھ۔ رحمت للعالمین نبی فرماے نا، یِم چھِ میٲنۍ اُمتی، تِمے فرماو۔ مگر رب دپس، انک لا تدری ما احدثوا بعدک۔ میانہِ ٹاٹھہِ نبی، اُمتی چھِ چٲنی، یِم ٲسۍ منسوٗب کران، یِم ٲسۍ ونان أسۍ چھِ مسلمان، یِم ٲسۍ نماز تہِ پران، یِم ٲسۍ وضو تہِ بناوان، یِم ٲسۍ روزٕ تہِ تھاوان، مگر چٲنۍ اُمتی نہٕ، یِم ٲسۍ ژےٚ خلاف کران، یِم ٲسۍ بدعت کران۔ کل محدثۃ بدعہ، پرٛٮ۪تھ کانٛہہ نٔو کٲم چھِ بدعت۔ وکل بدعۃ ضلالہ، پرٛٮ۪تھ کانٛہہ بدعت چھُ ضلالت۔ بدعت حسنہ تہٕ بدعت سیئہ چھُنہٕ، پرٛٮ۪تھ کانٛہہ بدعت چھِ ضلالت۔ وکل ضلالۃ، ضلالت کتہِ واتہِ نا جنتس؟ سۄ واتہِ جہنمس۔ یُس وتہِ ڈوٚل، سُہ واتہِ نہٕ جنتس۔ یُس سیٚدِ وتہِ پٮ۪ٹھ پوٚک، سُہ واتہِ جنتس۔ تُہۍ چھِو آسان پانٛژن وقتن پران، اہدنا الصراط المستقیم۔ رۄبا، اَسہِ ہٲوزِ سیوٚد وتھ، دولہٕ وتھ نہٕ کینٛہہ۔ تِمن لُکن ہٕنٛز وتھ، یِمن انعام کوٚرُتھ۔ رب العالمین، اَسہِ تہِ ہاو سۄے وتھ۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا بين يدي الساعة، من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، فإنه لا يضر إلا نفسه ولا يضر الله شيئا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله عز وجل في محكم التنزيل في القرآن المجيد بعد أعوذ بالله السميع العليم من الشيطان الرجيم: شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان، فمن شهد منكم الشهر فليصمه، ومن كان مريضا أو على سفر فعدة من أيام أخر، يريد الله بكم اليسر ولا يريد بكم العسر، ولتكملوا العدة ولتكبروا الله على ما هداكم ولعلكم تشكرون. قال النبي صلى الله عليه وسلم ما رواه أبو هريرة رضي الله تعالى عنه قال: قال النبي صلى الله عليه وسلم: آتاكم رمضان شهر مبارك، فرض الله عز وجل عليكم صيامه، تفتح فيه أبواب الجنة وتغلق فيه أبواب الجحيم أو أبواب النار، وتغل فيه مردة الشياطين أو مردة الجن، لله فيه ليلة خير من ألف شهر، من حرم خيرها فقد حرم. رواه النسائي. وعنه رضي الله تعالى عنه قال: قال النبي صلى الله عليه وسلم: من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه. رواه البخاري. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء همومنا وغمومنا وجلاء أحزاننا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا داء إلا دويته، ولا سقما ولا مرضا إلا شفيته يا شافي الأمراض يا أرحم الراحمين. لا إله إلا الله، لا إله إلا الله رب العلي العظيم. لا إله إلا الله العظيم الحليم. لا إله إلا الله رب العرش العظيم. لا إله إلا رب السماوات ورب الأرض ورب العرش الكريم. اللهم إنا نعوذ بك من جهد البلاء ودرک الشقاء وسوء القضاء وشماتة الأعداء۔ اللهم إنا نعوذ بك من البرص والجنون والجذام وسيئ الأسقام۔ اللهم إنا نعوذ بك من الفقر والفاقة، من الفقر والفاقة، ومن القلة والذلة والمسكنة۔ اللهم إنا نعوذ بك من زوال نعمتك۔ اللهم إنا نعوذ بك من زوال نعمتك۔ اللهم إنا نعوذ بك من زوال نعمتك وتحول عافيتك، وتحول عافيتك، وفجأة نقمتك، وجميع سخطك۔ يا رب العالمين، يا رب العالمين، يا رب العرش العظيم۔ اللهم اغفر لنا ولوالدينا، اللهم اغفر لنا ولوالدينا، ورب ارحمهما كما ربياني صغيرا۔ اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ ربنا تقبل منا إنك أنت السميع العليم۔ اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا يا أرحم الراحمين۔ آمين يا رب العالمين۔ توش بند نمازِ بیٚیہِ رمضانس، توش بند نمازِ بیٚیہِ رمضانس، تی مالہِ لگیو پانس سۭتی۔ رب العالمین، رمضان چھُ یِنہٕ وول۔ مغفرتُک اکھ عظیٖم پیغام چھُ رمضانس اندر۔ کائنات کہِ آگہٕ وُہٕرۍ ؤریس چھِ أسۍ خطاہن اندر، غلطین اندر، نسیانس اندر مبتلا گژھان۔ اے خطا معاف کرن والہِ خداے، عفو تہٕ درگُزر کرن والہِ خداے، چون وعدٕ چھُ پوٚز کہِ یُس بندٕ تٔمۍ سٕنٛدِس درگاہے کُن رٕتہِ نیتہِ یی، وژھِ وٲنجہِ یی، رب العالمین چھُ غفور الرحیم خدا، تسٕنٛدٮ۪ن گۄناہن چھُ سُہ مغفرت کران۔ رب العالمین کرکھ نا آز سانٮ۪ن گۄناہن تہِ مغفرت۔ رب العالمین سانٮ۪ن گۄناہن تہِ کر مغفرت، سانٮ۪ن عٲبن تہِ کر ستر۔ عٲب لد انسان، سُہ کٔمِس چھَنہٕ عٲب یتھ دُنیاہس اندر؟ مگر عٲبن ستر کرن وول ییٚتہِ تہِ تہٕ آخرتس اندر تہِ حضرت رب العالمین۔ مٔنٛگِس یا ستار العیوب، کیٛاہ کمی گژھِ اگر ییٚتہِ تہِ سانٮ۪ن عٲبن پردٕ کرکھ، تتہِ تہِ کرکھ سانٮ۪ن عٲبن پردٕ۔ توش بند نمازِ بیٚیہِ رمضانس، تی مالہِ لگیو پانس سۭتی۔ کن تھاو شلوکن حضرت قرآنس، کن تھاو شلوکن حضرت قرآنس، نتہٕ بایہِ تُلہِ نَے شیطانن سۭتی۔ رب العالمین شیطان سٕنٛدِ وسوسہٕ نِش نجات۔ رب العالمین نفسہٕ کہِ وسوسہٕ نِش نجات۔ بانگ تہٕ صلات کر مالہِ ادا، جنتس نیٖنَے نادا دِتھ۔ نفس چھُے ہکھُر آلس گنڈُن تَے، نفس چھُے ہکھُر آلس گنڈُن تَے، خوفٕچ شراکھ موٗر رز تس ہاو۔ تیٚلی کری سکھر آلس تَے، یُس کرِ گۄنٛگُل سُے کرِ کرٛاو۔ حمد و ثنا، شکر و سپاس امیُک حقدار حضرت رب العالمین۔ بے شمار درود و سلام بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مبارک رٮ۪تھ ییٚمہِ سایہِ اسہِ پٮ۪ٹھ تروو، تمہِ کِس استقبالس اندر چھِ أسۍ ماہِ شعبانُک یہِ رٮ۪تھ گُزاران۔ رب العالمین کٔرِن ییٚمہِ رٮ۪تہٕ کِس برکتس تہِ اُمیدوار اسہِ، ماہ رمضان کِس برکتس تہِ وۄمیدوار۔ تیٲری چھِ کرٕنۍ ماہ رمضانٕچ۔ یہِ چھُ سُہ رٮ۪تھ یتھ استقبال أسۍ کران برونٛہٕے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایت چھِ کران حضرت اسامہ بن زید رضی اللہ تعالیٰ عنہ۔ اللہ تعالیٰ کٔرِن تمام صحابہ کرامن ہٕنٛدٮ۪ن درجاتن بلندی، یِمو یہِ دیٖن اَسہِ تام واتنوو، پیٖتہِ پیٖتہِ رَژھِ رَژھِ۔ اور سُہ فرمان یُس رحمت للعالمین نبیَن دیُت، "ترکتکم علی البیضاء"۔ مسلمانو، مےٚ ترٛٲومو تُہۍ نپہٕ نپہٕ کروٕنِس دۄہس اندر۔ تُہنٛدٮ۪ن دۄہن اندر نہ چھِ انہِ گٹہٕ کینٛہہ۔ پرٛٮ۪تھ کانٛہہ مسلمان، یہِ چھُ مُبارکس لایق اگر أمِس نِش ہدایتُک پیغام ووت تہٕ ہدایتس پٮ۪ٹھ روٗد قٲیِم و دٲیِم۔ رب العالمین تھٲوِن اَسہِ تہِ ہدایتس پٮ۪ٹھ قٲیِم و دٲیِم۔ یِم پوٚتُس پتہٕ یِم زٕ رٮ۪تھ، ماہِ شعبان تہٕ ماہِ رمضان، دۄنوٕنی رٮ۪تن چھِ رب العالمینن اکھ اہم خصوٗصیت دِژمٕژ۔ ماہِ شعبانس اندر چھِ أسۍ استقبال کران ماہِ رمضانُک۔ مگر استقبال کِتھ کٔنۍ گژھِ؟ استقبال کٕمو چیٖزو سۭتۍ کرو؟ استقبال کمہِ نیتہِ سۭتۍ کرو ماہِ رمضانُک؟ یتھ ماہِ رمضانس متعلق کوٚر بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یُس حدیث مبارک تۄہہِ بوٗزوٕ، ییٚمِچ روایت کران حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان ٲسۍ رحمت للعالمین نبی فرماوان، "اتاکم رمضان"۔ ہے مسلمانو، ماہ رمضانن ترٛوو پٮ۪ٹھ کنہِ ساے۔ رۄبا کرکھ نا تمہِ کِس برکتس اُمیدوار۔ کۭتیاہ آسن بے سہارا، کۭتیاہ آسن نادار، کۭتیاہ آسن بیمار، یِم پیاران آسن ماہ رمضانس۔ یہِ مغفرتُک دۄہ، یہِ رحمتُک رٮ۪تھ، یہِ مغفرتُک رٮ۪تھ، یہِ برکاتن ہُنٛد رٮ۪تھ۔ دٮ۪و رب العالمین سانٮ۪ن مُشکلن اَمی دۄہ آسان۔ کۭتیاہ مٲلۍ ماجہِ چھِ تِم وٕنکٮ۪س یِمن بچہِ دوٗر چھِ ہیٚچھمٕتۍ۔ تِم تہِ پیاران ماہ رمضانس، دعا کرو کائنات کِس آغس۔ دٮ۪و سانٮ۪ن أچھن تہِ بہار۔ یِتھ پٲٹھۍ بہار آو حضرت یعقوب علیہ الصلوۃ والسلام رحمت رب العالمین سٕنٛدِ رحمتہٕ نِش گژھِ نہٕ زٕہٕنۍ تہِ ناامید گژھُن۔ شُرٮ۪و پرٛژھاو حضرت یعقوب علیہ الصلوۃ والسلامس، "ژٕ کیٛازِ کران یوسف، یوسف، یوسف؟ حتیٰ تکون حرضا او تکون من الہالکین۔" ہے بابا، کمزور ہا گوکھ، بٮ۪ماریو ہا کھیوکھ یہِ یوسف کران کران۔ سُہ یوسف کتہِ لگی ژےٚ وۄنۍ اتہِ؟ سُے رامہُن کھیو۔ مگر وٕچھ بابن کیٛاہ ووٚن۔ دوٚپنکھ، "انما اشکو بثی وحزنی الی اللہ۔" دوٚپنکھ، "گوٚبریا، وۄنۍ نا مےٚ تُہٕنٛز شکایت۔ کوٚروٕ فراڈ، کیٛاہ کوٚروٕ تۄہہِ؟ سُہ زانہِ حضرتِ۔ مگر بہٕ چھُس أمسٕے عرشِ مجید کِس آغس کران شکایت وٕنکٮ۪س۔ دَپان چھُس، ژےٚ کیٛازِ ترٛووتھس بہٕ یَتھ پریشٲنی منٛز؟ ژےٚ کیٛازِ ترٛووتھس بہٕ یَتھ مُصیٖبتس منٛز؟ انما اشکو بثی وحزنی الی اللہ۔" بہٕ چھُس أمسٕے عرشِ مجید کِس آغس زارٕ پار کران۔ بہٕ چھُس أچھن تہِ سوٗرِم گوٚو۔ وۄنۍ چھَم نہٕ ہٮ۪کتھ کِہیٖنۍ، مگر یوسف سُنٛد غم چھُم دِلس منٛز ژلان۔ أمِس کتہِ ٲس پتہ یوسف چھُ پیاران، ییٚلہِ مُلاقات گژھٮ۪م سُہ آسٮ۪م بادشاہ۔ ییٚلہِ مُلاقات گژھٮ۪م سُہ آسٮ۪م، یہِ چھُ کرن وول عرشِ مجیدُک۔ وۄنۍ ما گژھِ نا اُمید گژھُن؟ رۄبا، یِم نا اُمید گٔمٕتۍ چھِ، سخت بیمارن منٛز چھِ مبتلا، ہسپتالن، گرن اندر، یا یِمو دعا سوال دعا کوٚرمُت، رۄبا، تِمن سارنٕے بیمارن بخش شفا، سانٮ۪ن بیمارن سان شفا۔ أتاكم رمضان، آو، سایہِ ترٛووُ تۄہہِ ماہِ رمضانن۔ شهر مبارك۔ یہِ چھِ بیان کران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دَپان، تۄہہِ چھا پتہ یہِ کُس رٮ۪تھ چھُ؟ ہے، یہِ چھُ مُبارک رٮ۪تھ۔ ییٚلہِ کُنہِ رٮ۪تس ونو مُبارک چھُ، تُہۍ چھِو عیٖد دۄہ دِوان مُبارک کٲنٛسہِ، کانٛہہ نیرِ پاس، مُبارک بٲدی چھِو دِوان، کٲنٛسہِ چھِ کانٛہہ عزت میلان، مُبارک بٲدی چھِو دِوان، چھِو نا دِوان؟ رۄب فرماوان، تۄہہِ آو مُبارک بٲدی دِنہٕ ماہِ رمضان۔ کٔرۍتو عٲش۔ کۭتیاہ آسن یِم امہِ کِس برکتس منٛز رب العالمین مالا مال کرِ۔ رۄبا، اَسہِ تہِ کٔرۍ زِ مالا مال۔ استقبال گوٚو نہٕ، أسۍ روزو نہٕ روزدارٕے، پتہٕ دپو، ہے، ژٔنٛدٕر نیرِ، وَلہٕ وۄنۍ چھِ مُسلمانن سۭتۍ، پتہٕ کرو عیٖدا۔ نہ، ماہِ رمضانٕچ برکت حٲصِل کرنہٕ خٲطرٕ کٔرِو تیٲری۔ کیازِ یہِ آوُ تۄہہِ مُبارک پیغام ہٮ۪تھ۔ دوٚپنو، اگر تُہنٛدِس گرس اندر مالٕچ کمی، وَلہٕ رٮ۪تھا چھُے، رۄب کری اتھ رٮ۪تس اندر چٲنِس مالس برکت۔ ہے، پریشان چھُکھا مُسلمانا گرس اندر؟ کر تیٲری ماہِ رمضان یِنٕچ، اتھ کر استقبال۔ چانٮ۪ن مُشکِلن کرِ حل حضرت رب العالمین۔ غمن منٛز چھُکھ مُبتلا، غمن کری دوٗر کائناتُک۔ غمن دوٗر کرن والے خداے۔ کۭتیاہ آسن آز تِم یِم مُختٔلِف پریشانن منٛز مُبتلا آسن، پیاران آسن ماہِ رمضانس۔ دعا کرو کائنات کِس، یا رب العالمین، سانہِ تہٕ تِہنٛز پریشٲنی کر دوٗر۔ شہر مبارک، یس کٲم انجام دِ، تتھ گژھی برکت۔ یس کٲم انجام دِ، تتھ گژھی برکت۔ نماز پر، برکتھٕے برکت۔ روزٕ تھاوکھ، برکتھٕے برکت۔ زکوٰۃ دِکھ، برکتھٕے برکت۔ صدقات کرکھ، برکتھٕے برکت۔ کٲنٛسہِ کرکھ کانٛہہ رٕژ عملہِ سان مدد کرِہس، برکتھٕے برکت۔ حج کرکھ، برکتھٕے برکت۔ عمرہ یُس اتھ رٮ۪تس اندر کرِ، بیان کوٚرُس حضرت رسول کریم، ہے مُسلمانا، عمرہ کرن والہِ ماہِ رمضانس ییٖژاہ چھے برکت۔ صرف عمرہُکُے یوت ثواب نہٕ، حجُک ثواب تہِ تری ژےٚ۔ رب العالمین اَسہِ تہِ کٔرۍ برکت۔ أسۍ وَنو نہٕ 70 گن دی، 100 گن دی۔ رب العالمین سُنٛد خزانہٕ وسیع۔ دَپان ٲسۍ، اے پاک پروردگار، چٲنۍ خزانہٕ چھِ وسیع۔ ییٚلہِ دِنس پٮ۪ٹھ یہِ گٔنٛزرٲیِتھ دیٖزٮ۪م نہٕ، ییٚلہِ یِکھ دیٖزٮ۪م کٔرۍزٮ۪م برکت سۭتۍ۔ رۄبا، سانٮ۪ن عمرن تہِ کر برکت، سانٮ۪ن صالح اعمالن کر برکت۔ أسۍ چھِ تغافلُک شکار، لُکھ چھِ اتھ اندر غلط غلط ونان۔ ہے، گۄڈٕنِکۍ دۄہ دۄہ گٔے رحمتٕکۍ، پتہٕ گٔے برکتٕکۍ، پتہٕ گٔے مغفرت۔ نہ، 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 رحمتاً للعالمین نبیَن فرمو، یہِ چھُ شہر مبارکٌ، یہِ چھُ بابرکت رٮ۪تھ۔ تفتح فیہ ابواب الجنہ۔ ژےٚ چھی گۄڈٕنِکی دۄہ دروازٕ یَلہٕ گژھان، وۄنۍ کَتہِ پیرَکھ علیحدٕ رحمتَس؟ گۄڈٕنِکی دۄہ چھِ جنتٕکۍ دروازٕ یَلہٕ گژھان۔ وتغلق فیہ ابواب الجحیم۔ مسلمانن ووٚنُن، مسلمانو، بہٕ چھُس غفور رحیم خدا، بہٕ آسو مہربان خدا، آز کٔرۍ مےٚ تُہنٛدِ خٲطرٕ جہنمٕکۍ دروازٕ بنٛد۔ رۄبا، أسۍ یوت تھٲیزِ نہٕ۔ ییٚلہِ أسۍ ییٚمہِ دُنیا نیرو، ییٚلہِ سکرات الموت لگہِ، ییٚلہِ ییٚمہِ دۄہ نیرنُک پیغام یی، کائنات کیٛاہ گژھِ تہِ چھُ توٚتُے واتُن۔ رۄبا سانہِ خٲطرٕ تہِ کٔرزِ جہنمٕکۍ دروازٕ بنٛد۔ کُس خۄش نصیٖب آسہِ، کُس رُت نفر آسہِ سعادت مند، ییٚلہِ ییٚمہِ دُنیا نیرِ، امہِ پتہٕ آسہِ تٔمِس تیٖژ کامیٲبی، جنتہٕ کٮ۪ن ٲٹھن دروازن پٮ۪ٹھ آسہِ آلو گژھان۔ ہے نیک بندا، ژٕ ہا چھُتھ ماہِ رمضان تہِ دوٚرمُت، ژٕ آسُکھ نماز تہِ پران، چانٮ۪ن اعمالن چھِ برکت۔ ولہٕ ییٚمہِ دروازٕ خۄش گژھی، ییٚمہِ دروازٕ ژٕ یُن یژھکھ، أسۍ چھِ چون استقبال کران۔ یِتھ پٲٹھۍ استقبال کرِ یِمن دروازن پٮ۪ٹھ، تَمِکۍ ڈیٖڈ وان حضرت ابوبکر صدیق رضی اللہ۔ رۄبا کرکھ نہٕ اَسہِ تہِ تِموٕے منٛز۔ اَمہِ دۄہ چھِ گژھان سٲری جہنمٕکۍ دروازٕ بنٛد۔ یہِ چھُ برکتُک رٮ۪تھ، مُبارکُک رٮ۪تھ، رحمتُک رٮ۪تھ۔ اَمِچ تیٲری چھِ مگر تھاوٕنۍ ماہِ شعبان پٮ۪ٹھ۔ تیٖژ برکت چھِ اتھ اندر۔ شیطان چھِ تِم شیطان یِم ساروی کھۄتہٕ سرکش چھِ۔ رب العالمین چھِ تِمن گٔنڈِتھ تھاوان۔ رب العالمین شیطان کہِ وسوسہٕ نِش نجات۔ مگر مسلمانو، امام نسٲیین یہِ حدیث مبارک ووٚنمُت۔ دوٚپُن چھُن، مسلمانو خبردار، مسلمانو خبردار، تۄہہِ چھو نہٕ اَمہِ رٮ۪تٕچ اہمیت پتہ کینٛہہ۔ اتھ رٮ۪تس منٛز حض چھو اکھ راتھا اکھ، اتھ رٮ۪تس منٛز چھو اکھ راتھا اکھ، خیر من الف شہر۔ راتھ چھو ساسو رٮ۪تو کھۄتہٕ تہِ اکھ بہتر۔ اکھ راتھا چھو اتھن، سۄ چھِ ساسو رٮ۪تو کھۄتہٕ بہتر۔ رۄبا کرکھ نہ تتھ رٲژ تہِ اَسہِ اُمیدوار، تَمہِ کِس برکتس اُمیدوار۔ ییٚمِس سۄ اَتھِ لگہِ سۄ راتھ، پروایا چھُس نہٕ۔ 83 ؤرین ہٕنٛز عمل گژھٮ۪س رب العالمین ترٛٲیِتھ میزانِ حسناتس۔ رب العالمین کٔرِن تتھ برکتس تہِ اَسہِ اُمیدوار۔ فرمووُکھ، من حرم خیرها فقد حرم۔ یُس اتھ راتس گوٚو محروم، ییٚمِس یہِ راتھ اتھِ لٔج نہٕ، ییٚمِس یہِ راتھ تٔج نہٕ وٕچھِنۍ، فرماوان چھِ صادق الامین نبی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، مسلمانو، مسلمانو، میانیو امتیو، اگر نہ یہِ راتھ تٔجوٕ وٕچھِنۍ، اگر یہِ راتھ تٔجوٕ نہٕ تلاش کرٕنۍ، پوٗرٕ خیرٕ نِش کوٚرُکھ نااُمید حضرت رب العالمینن۔ کۭژاہ تلاش چھِ اتھ راتس تہِ کرٕنۍ۔ اتھ رات یتھ ماہِ رمضانس یہِ برکت ژھانڈنہٕ خٲطرٕ کیٛاہ ٲسۍ کران حضرت رسول کریم؟ سُے حدیث مبارک کرٕ بہٕ تۄہہِ نِش بیان، ییٚمِچ روایت کران حضرت اسامہ بن زید رضی اللہ تعالیٰ عنہ۔ دپان دۄہا کہِ اوسُس بہٕ در خدمت حضرت رسول کریم صلی اللہ علیہ وسلم، ماہِ شعبانُک رٮ۪تھ چھُ۔ ماہِ شعبانُک رٮ۪تھ چھُ۔ مےٚ وٕچھ روزدر اتھ رٮ۪تس روزان کنٹینیو، لگاتار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھِ لُکھ صرف مناوان کۄس راتھ؟ اَکٲے راتھ، نصف شعبان۔ پتہٕ دپان، یہِ حض چھِ برات۔ ہے مسلمانہ، یہِ براتُک لفظ کتہِ اوٚنُتھ؟ نہ چھُ قرآنس منٛز ثٲبت، نہ چھُ حدیثس منٛز ثٲبت۔ اوٚنُتھ کتہِ برات؟ وۄنۍ دپیکھ، ہے نہ حض، أسۍ چھِ ونان نصف اللیل من شعبان۔ سُہ چھُنہ حدیثُک لفظ۔ گوٚو ٹھیٖک۔ امہِ سۭتۍ کیٛاہ سا چھُکھ ژٕ ونان، اتھ چھِ یہِ، کیٛاہ چھِ ونان، روزدار روزُن؟ ہے، یہِ چھَنہٕ حض برکت واجِنۍ راتھ۔ کۄس سا دلیٖل چھے ژےٚ نِش مسلمانہ؟ دپان، اسہِ حض چھُ قرآنِ مجیدس منٛز سورہ دخانس منٛز آمُت۔ بسم اللہ الرحمن الرحیم۔ حم۔ والکتاب المبین۔ انا انزلناہ فی لیلۃ مبارکۃ انا کنا منذرین۔ فیہا یفرق من کل امر حکیم۔ وَنان چھُنا رب العالمین وَنان، اَسہِ ہسا کوٚر نٲزِل قرآنِ مجیٖد مُبارک رٲژ اندر۔ یہِ مُبارک راتھ چھِ یِہوٚے۔ کیٛازِ چھِ واریاہن تفسیٖرن منٛز چھُ کینٛژھو علماء کرام، مگر اَمِچ دٔلیٖل، یہِ قرآنِ مجیٖد کیٛاہ گوٚو نصفِ شعبان، 15مہِ شعبان یا 14مہِ شعبان نٲزِل، اَمِچ چھَنہٕ کٕہٕنۍ تہِ صحیح دٔلیٖل، نہ قرآنِ مجیٖدس اندر، نہ احادیث مبارکن اندر۔ شب برات مناون والیو، حلوہ چھِ، تُہۍ چھِو حلوٕ کھٮ۪نہٕ خٲطرٕ یہِ مناوان۔ تُہۍ چھِو شمع اَمہِ دۄہ قبرستان نِوان۔ تُہۍ چھِو اَمے دۄہ چایہِ چٮ۪وان۔ دَپان چھِو شاید یہِ آسہِ سُنت۔ ییٚلہِ نہٕ راتھٕے چھِ مُبارک راتھ یِم آمٕژ، نہ حدیثس اندر، نہ قرآنِ مجیدس اندر، یہِ کیٛاہ چھُ اَمہِ موٗجوٗب اَمہِ دۄہ چھُ قرآنِ مجید نٲزِل گوٚمُت؟ یہِ سورُے چھُنہٕ ثٲبت نہ قرآنس سۭتۍ نہ حدیث۔ وۄنۍ دٔپِو، یہِ مُبارک راتھ کۄس چھِ تیٚلہِ؟ قرآنِ مجید ہیٚکہِ نہٕ پانہٕ ؤنۍ اکھ آیہِ بیٚیِس اکھ آیس ٹکرٲیِتھ۔ اگر قرآنِ مجید متضاد پانہٕ ؤنۍ آسہِ، یہِ روٗدا قرآنِ مجید؟ اگر قرآنِ مجیدُک اکھ آیہِ کرِ بیٚیِس قرآنِ مجید کِس آیس ٹکر، یہِ روٗدا قرآنِ مجید؟ أسۍ کِتھ کٔنۍ کرو عمل؟ قرآنِ مجید کرِ نہٕ پانہٕ ؤنۍ لڑٲے۔ قرآنِ مجید چھِ ذالک الکتاب لا ریب فیہ ہدی للمتقین۔ قرآنِ مجیدس منٛز لبکھ نہٕ زٕہٕنۍ تہِ نقص۔ قرآنِ مجیدس منٛز لبکھ نہٕ زٕہٕنۍ تہِ غلطی۔ قرآنِ مجیدس منٛز لبکھ نہٕ زٕہٕنۍ تہِ یُس ژےٚ باسہِ یہِ چھُ مُخٲلف دُنیہکٮ۪ن احوالن۔ پانہٕ ؤنۍ چھنہٕ کتھٕے۔ رب العالمینن دیُت چیلنج، دوٚپُن، یہِ پرنہٕ برونٛہٕے پرن والی، ژٕ لبکھ نہٕ قرآنِ مجیدس منٛز کٕہٕنۍ تہِ خطا۔ پتہٕ یُس دپہِ، یہِ حض چھُ قرآنِ مجید ٹکراوان اکھ آیہِ بیٚیِس آیس، یہِ چھُ غلطی کران۔ أمۍ چھُنہٕ گۄڈٕنیُک قرآنِ مجیدُک گۄڈٕنیُکُے آیہِ سمجھمُت کینٛہہ۔ تیٚلہِ کۄس چھِ یہِ راتھ مُبارک؟ اتھ چھُ شرح کران قرآنِ مجید پانے۔ گۄڈٕنیُک شرح ییٚلہِ قرآنِ مجیدس کُنہِ آیس کرو، سُہ کرو قرآنِ مجید کہِ آیہِ سۭتۍ۔ یا ییٚلہِ قرآنِ مجیدُک آیہِ آسہِ، تیٚلہِ کرو حدیث مبارک حضرت رسول کریم۔ کیازِ یِمے زٕ چھِ ساروی کھۄتہٕ یۄس وحی آسہِ فکرِ ترِ۔ ترٛیٚیِم، ییٚلہِ نہٕ اَسہِ باسہِ، شاید اَسہِ چھُنہٕ قرآنِ مجید تگان وُچھنہٕ، تَمہِ منٛز تگان وُچھُن، یہِ ہٮ۪کو نہٕ ؤنِتھ قرآنِ مجیدس منٛز چھُنہٕ۔ اَسہِ چھُنہٕ تگان حدیثس منٛز وُچھُن، یہِ ہٮ۪کو نہٕ ؤنِتھ حدیثس منٛز چھُنہٕ۔ تیٚلہِ چھُ وُچھُن سٲنۍ یِم وَتہٕ ہاوٕکۍ، سٲنۍ رہنما صحابہ کرام، یِمو چشمو دیٖدار کوٚر رویِ نازنیٖن، یِم مرافقت گٔے، یِہٕنٛز شفقت حٲصِل ٲس حضرت رسول کریم صلی اللہ علیہ وسلمن ہٕنٛز۔ تِمنٕے ترِ دیٖن فِکرِ، اَسہِ کَتہِ ترِ فِکرِ؟ کیازِ نبی کریم صلی اللہ علیہ وسلم ییٚلہِ کٲنٛسہِ صحابیَس ٲسۍ وٕچھان، أمۍ نیوٗ آیہِ کریٖمس غلط معنی، یکدم ٲسِس ٹوکان، یکدم ٲسِس ونان، "نہ سا میانہِ جگرا، یہِ چھُے نہٕ مُراد، امیُک مُراد چھُ یِتھ پٲٹھۍ۔" قرآنِ مجید چھُ اَسہِ بیان کران، قرآنِ مجید نٲزِل کر گوٚو قرآن، سٲری مُسلمان سُہ تتھ پٮ۪ٹھ اتفاق۔ انا انزلناہ فی لیلۃ القدر۔ وۄنۍ کر چھُ قرآن مجید نٲزِل گوٚمُت؟ لیلۃ القدر چھےٚ ماہِ شعبانس منٛز؟ لیلۃ القدر چھنہٕ ماہِ شعبانس۔ یہِ آیہِ ہیٚکہِ نہٕ یتھ آیس خلاف گٔژھِتھ۔ انا انزلناہ فی لیلۃ القدر۔ وۄنۍ دپ، اہن حض، مُمکِن چھُ یہِ تہِ آسہِ لیلۃ القدر۔ مگر رب العالمینن فرمو، شهر رمضان الذي أنزل فيه القرآن۔ نسا لیلۃ القدر چھنہٕ ماہِ شعبانس، لیلۃ القدر چھِ ماہِ رمضانس اندر۔ کیازِ قرآن مجید گوٚو نٲزِل ماہِ رمضانس اندر۔ رۄبا کرکھ نا اتھ برکتس منٛز۔ رب العالمینن دوٚپ، بہٕ تھاوناوکھ روزٕ لُکھ مُسلمان پنٕنۍ بندٕ تٔتھۍ رٮ۪تس اندر، یتھ پٮ۪ٹھ بہٕ پنُن کلام نٲزِل کرٕ۔ اوے چھِ ماہِ رمضان چہِ روزٕ اسہِ پٮ۪ٹھ فرض۔ اور بیان کران حضرت اسامہ بن زید رضی اللہ تعالیٰ عنہ۔ دپان، مےٚ وٕچھ روزدار روزان ماہِ شعبانس۔ تُہُنٛد تہٕ میون شفیق رہنما، ییٚمہِ قومُک ہادی، رحمت للعالمین نبی، یُس نہٕ عربن ہُنٛدُے یوت پیغمبر کینٛہہ، عجمین ہُنٛد تہِ پیغمبر، ییٚمِچ مثال وٕنکیٚس کٕہٕنۍ ہیٚکہِ نہٕ دُنیاہس منٛز دِتھ۔ مُسلمانو، سٲنۍ نبیَن کَرِ تیٖژ بَجہِ ترٛےٚ کامہِ یِم نہٕ دُنیا ہیٚکہِ وٕنکیٚس کٔرِتھ کینٛہہ۔ چیلنج چھُ وٕنکیٚس دُنیاہَس۔ آز چھِ یِوان وَنان، ہے، کورٮ۪ن دِیِو آزٲدی، لٔڑکِیَن دِیِو آزٲدی، مگر غیر مُسلِم وَنان، دَپان، یہِ اوس رحمت للعالمین نبی۔ ییٚلہِ ہا کورٮ۪ن ٲسوٕ زِندَے دفناوان، ییٚلہِ ہا یِمن زنانن ٲسوٕ بنٛد کران نکاح خٲطرٕ، ییٚلہِ یِمن مستوٗراتن اوس ایذا یِوان دِنہٕ، تمہِ ساتہٕ ووٚن حضرت رحمت للعالمین نبیَن، دوٚپُن، نہ، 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 نہ۔ مستوٗرات یہِ چھُ تیوٗت اختیار، مُسلمانا، ژٕ نہ ہٮ۪ککھ أمِس سۭتۍ خانٛدرٕے کٔرِتھ، یوٚتام نہٕ أمۍ سُنٛد اقرار آسی تتھ پٮ۪ٹھ۔ مُسلمانا، ژٕ نہ ہٮ۪ککھ أمِس پٮ۪ٹھ کنٹرولٕے کٔرِتھ، خانٛدر کٔرِتھ، یوٚتام نہٕ ژےٚ رٲضی آسی پنٕنۍ خانٛدارِنۍ۔ مُسلمانا، یِتھ پٲٹھۍ ژٕ وراثت چھُکھ مردہ نِوان، تِتھ پٲٹھۍ چھِ وٲرِث گژھان چٲنۍ کوٗر تہِ تہٕ چٲنۍ مستوٗرات تہِ گژھان چھِ وٲرِث۔ مٲلِس اگر شیٚہِم حصہٕ دِیَکھ، ماجہِ تہِ چھُے شیٚہِم حصہٕ دیُن۔ رب العالمینن تھوو یہِ برقرار۔ آز تام ہیوٚک نہٕ دُنیاہن یہِ دِتھ کِہیٖنۍ۔ یِمن زنانن بے وقعت ٲسۍ یِوان کرنہٕ۔ رحمت للعالمین نبیَن فرموو، مُسلمانو خبردار، موج ماجہِ ہٕنٛدٮ۪ن قدمن تل جنت۔ دوٚپُن، تِکیازِ یِہے چھو رچھن واجِنۍ۔ رۄبا کرکھ نا سانٮ۪ن مستوٗراتن تہِ رٲچھ۔ رب العالمین ہاو تِمن تہِ بہار، یِموٕے تھوو زِندٕ۔ اجازت دیُت نبی کریم صلی اللہ علیہ وسلمن یِمن مستوٗراتن۔ دوٚپنکھ، ؤلِو، تۄہہِ چھُنہٕ پرواے، تُہۍ تہِ کٔرِو حج۔ یِمن ٲسۍ نہٕ نٮ۪بر دِوان نیرنہٕ۔ مستوٗراتو، تُہۍ تہِ یِیِو مُجاہدن سۭتۍ، کٔرِو یِہُنٛد سامان تیار۔ یِمن ٲسۍ نہٕ نٮ۪بر دِوان نیرنہٕ۔ یہِ کٲم کٔر گۄڈٕ حضرت رسول کریم، مگر یہِ کوٗر بنٲوٕن، دوٚپنس، ژٕ چھکھ کویٖن گرٕچ، یہِ نہٕ ژےٚ کانٛہہ کھیل تماشہٕ بنایی۔ آز دیُت زمانن ثٲبت کٔرِتھ، یِم لُکھ ونان ٲسۍ یِمن مستوٗراتن چھُ، یِمن چھُ اسلامن غصب کوٚرمُت، یِمن چھُ اسلامن ظُلم کوٚرمُت، یِم چھَنہٕ بنٛد تھٲمٕژ۔ آز توٚر فِکرِ، یۄس اسلامن سیفٹی دِژ ہا، ہتا یہِ ہا دیٖوٕ نہٕ دُنیاہُک کانٛہہ تہِ نظام۔ اور آز وٕچھِو تُہۍ یِمن لُکھ ڈنڈورا ٲسۍ پیٖٹان، ونان ٲسۍ، ہے نسا مُسلمان چھِ ظُلم کران مستوٗراتن پٮ۪ٹھ۔ تِمے درٛاے تِم یِم استحصال کرن وٲلۍ ٲسۍ۔ تِمے درٛاے یِم فاحشاتن منٛز یِمن مُبتلا کرن وٲلۍ ٲسۍ۔ تِمے بنایہِ یِمو گُڑیا۔ اور تِمے بنایہِ یِمو پننہِ امہِ عیش و عشرت خٲطرٕ پنٕنۍ کیٛاہ چھِ ونان سامان۔ مگر مُسلمانن دوٚپ، خبردار، مردو خبردار، اوصیکم بالنساء، یہِ نا یِمن پٮ۪ٹھ ظُلم کٔرِو، یِم آسیو تُہنٛدِ شقایق، یِم آسیو تُہُنٛد اکھ حصہٕ۔ یِمن دِیِو تربیت۔ اور نبی کریم صلی اللہ علیہ وسلم کوٚر یوٗت اہمیت لڑکن مقابلہٕ یِمن کورٮ۪ن۔ دوٚپُن، "من عال جاریتین۔" مُسلمانو، اگر تۄہہِ منٛز زٕ کورِ مول کانٛہہ، زٕ کورِ چھَس، زٕ کورِ چھَس، رۄبا، کورِ مالن کر ستر، کورِ مالن کر یٲری، یِہوٚے ہا چھُ تُہُنٛد عزت۔ یِمن کورِ وٕنکیٚس تربیت بغٲر چھِ، یِم ہا چھِ مالٮ۪ن ماجن ہٕنٛدٮ۪ن، مٲلۍ سٕنٛدِس دستارس بے عزت کران، یِم ہا چھِ ماجہِ پننہِ رُسوا کران۔ مگر اسلامن کۄس سیفٹی دِژا یِمن؟ اور اوے فرماو نبی کریم صلی اللہ علیہ وسلم، فرماو، مُسلمانا، توجہ دِزِ پننٮ۪ن کورٮ۪ن کُن، توجہ دِزِ یِمن لڑکِیَن کُن۔ من عال جاریتین، یُس حض زٕ لڑکی تۄہہِ منٛز پالہِ، فأدبہن، امہِ پتہٕ دِیَکھ رُت ادب، امہِ پتہٕ کرٮ۪کھ رٕتۍ پٲٹھۍ نکاح، یِم بنن صالح۔ کیٛاہ بشارت دِژنَے رحمت للعالمین نبیا۔ ژٕ مرد چھُکھا یا مستورات چھکھے؟ دوٚپُن، اگر مستورات یہِ کٲم کٔرمٕژ چھِ، اگر مردن یہِ کٲم کٔرمٕژ چھِ، وَلہٕ نہِ خوشخبری۔ قیامتُک دۄہ آسن لُکھ پریشان حال۔ ژےٚ آسی نبی دپان، ژےٚ ہا چھتھ کورِ رچھمژ، ژٕ ہا چھُکھ دۄن کورٮ۪ن ہُنٛد مول، ژٕ ہا چھکھ دۄن کورٮ۪ن ہُنٛد موج۔ وَلہٕ نبی چھُے آلو کران، روز مےٚ سۭتۍ جنتس اندر۔ رۄبا کرکھ نا اَسہِ تہِ یِہوٚے برکت کرتہٕ اَسہِ تہِ عطا۔ اَسہِ پزِ اَمیُک بڑٕ خیال تھاوُن۔ یُس اسلامس وٕنکیٚس استحصال کُنہِ ساتہٕ گژھان چھُ، اَتھ چھُ اَکوے وجہ، مُسلمان چھُ دیٖنہٕ نِش پتھ گوٚمُت۔ یہِ چھُ تِم چیٖز کران یِم نہٕ اسلامن ووٚنُے۔ یہِ چھِ تِمن کامٮ۪ن کُن گژھان یِم نہٕ اسلامن دِژے۔ یا تہِ بنایکھ عیٖد بٔری، یِمن ہٕنٛز کٕہٕنۍ دٔلیٖل چھنہٕ۔ یا تہِ بنایکھ شب تِم، یِمن ہٕنٛز کٕہٕنۍ دٔلیٖل چھنہٕ۔ معراج حق تہٕ برحق۔ یُس معراجس انکار کرِ، سُہ چھُنہٕ مُسلمان۔ مگر فرمو نبی کریم صلی اللہ علیہ وسلم، بہٕ کھوٚتُس معراجس۔ امہِ پتہٕ 23 ؤرین یا 20 ؤرین یا 22 ؤرین یا 12 ؤرین، أسۍ ونان 12 ؤرین، امہِ پتہٕ یۄس زندگی گُزٲر رسول کریم، زانٛہہ تہِ ووٚنُکھ نہٕ، یتھ رٲژ چھُ مےٚ معراج پوٚرمُت، ؤلِو یِمہٕ ہا۔ مُسلمانو، 27ہِم مناون والیو، تُہۍ چھِو دپان امہِ دۄہ چھِ راتس شب کرُن۔ ییٚلہِ تاریٖخٕے چھنہٕ ثٲبت ماہ رجبس صحیح، تُہۍ کپٲرۍ چھِو یہِ شب بناوان؟ اوے چھِ دیٖنس اندر، ییٚلہِ نہٕ دیٖنٕچ بے خبری ٲس، غٲر مُسلِم آے، تِمو دٔگۍ کلہٕ مُسلمانن ہٕنٛدۍ۔ وہ معزز تھے دنیا میں صاحب قرآن بن کر، ہم ذلیل و خوار ہوئے تارک قرآن بن کر۔ اسہِ قرآنس پٮ۪ٹھ پژھٕے چھنہٕ، أسۍ چھِ پنُن دیٖن بناوان۔ أسۍ چھِ پننِسٕے کران، دپان، ہے، اتھ ہا چھِ بٔریٖتھ حدیث، یِم ہا چھِ ضعیف۔ مےٚ ونیو أکۍ صاحبن، دوٚپُن، نہ حض، اگر ضعیف حدیث چھِ، وۄنۍ چھِنہ کِہیٖنۍ، اتھ حض چھِ 50 حدیث، 52 حدیث، 39 حدیث۔ مےٚ دوٚپمَس، بٔریٖتھ ہے چھِ، ژےٚ زَن دِمَے بہٕ 100 لٔنٛگۍ گُرۍ، ژےٚ لَگہِ نہ یہِ کُنہِ؟ دوٚپُن، شام ژھُنَکھ، تِم کھٮ۪ن صرف گاسَے یوت، لَگہِ نہٕ کُنی۔ مےٚ دوٚپُس، ییٚلہِ ضعیف حدیث، یِم چھِ لٔنٛگی یوت، تیٚلہِ کیٛاہ کَرِ ژےٚ یِم فٲیدٕ؟ یِم ما گژھکھ ژےٚ اَتھ منٛز تہِ کُنہِ ساتہٕ مُلوث؟ اگر یہِ حدیث درٛاوٕے نہٕ، یِم ما چھُکھ اَپُز منسوٗب کران پننِس رحمت للعالمین نبیَس کُن؟ اور فرمووُے نبی کریم، "من کذب علی متعمدا فلیتبوأ مقعدہ من النار۔" دوٚپُن، اے مُسلمانا، پنُن اَپُز ہا چھُے توتہِ کر بخشیا، نہ بخشیا، سُہ چھُے حضرت رب العالمین۔ مگر نبیَس پٮ۪ٹھ اَپُز وَنُن، اَتھ نہ ترٛایی رب العالمین۔ ژٕ مان، چون ٹھِکانہٕ آسہِ تَمہِ ساتہٕ نارِ جہنم۔ اَپُز وَنن والیو، اَپُز گنٛڈن والیو یَتھ دیٖنَس اندر، یہِ چھُ بڑٕ مُشکِل تیٚلہِ یہِ دیٖن۔ اوے پزِ اَسہِ سۄے عمل کرٕنۍ۔ شبِ برٲژ چھُکھ ژٕ روزدار روزان، دۄہس چھُ یہِ ضعیف تہٕ موضوع حدیث۔ ییٚلہِ نہٕ دیُت اجازت حضرت رسول کریم، أسۍ کِتھ کٔنۍ ہٮ۪کو کٔرِتھ؟ اوے کرٕ بہٕ أتھۍ، کیازِ اَسہِ چھُنہٕ جمعہ دۄہ آسان زیادٕ، مگر بہٕ آس آز، علیٰ کُلِ حال، مےٚ آو حُکُم کرنہٕ، وۄتھ حض آز گژھکھ، شاید گوٚو مےٚ 2 وُہٕرۍ پتہٕ تۄہہِ سۭتۍ مُلاقات۔ رب العالمین کٔرِن سٲنۍ یہِ وَنُن تہٕ سون یہِ بوزُن، یہِ کٔرِن پننہِ دربارٕ قبوٗل۔ اَسہِ پزِ اسلامس اندر گۄڈٕ فِکر پٲدٕ کرٕنۍ۔ عملہٕ تُہنٛز چھِ تیٚلی تِمن دارمدار رمضانس تہِ، ییٚلہِ چٲنۍ فکر درست آسہِ۔ ژٕ آسکھ شرکس منٛز مبتلا، چون رمضان کرِ نہٕ، چانہِ روزٕ گژھن نہٕ قبول کینٛہہ۔ ژٕ آسکھ بدعتس منٛز مبتلا، چانہِ نماز قبول گژھن نہٕ۔ ژےٚ کِتھ کٔنۍ کری قبول حضرت رب العالمین، ییٚلہِ ژٕ تٔمِس سۭتۍ آسکھ شریٖک ٹھہران؟ ژےٚ کِتھ کٔنۍ کری قبول حضرت رحمت للعالمین نبی، ییٚلہِ سنت ٲسِتھ ژٕ آسکھ بدعتن کُن گژھان؟ رۄب تہِ کرِ انکار قیامتُک دۄہ، گۄڈٕ کرنَے قبرِ منٛزٕے، دپنَے، ہے میانہِ بندہ، ژٕ نا روٗدُکھ میون بندٕ، گژھ یہِ گٔژھۍ نَے تہِ تہِ، ژےٚ چھی ملک پیاران، ملکو، یہِ ہا اوس مےٚ سۭتۍ شرک کران، توحید، یہِ اوس توحیدس خلاف، میون بُتھ کھکھرِ جہنمس۔ وۄنۍ واتہِ نہٕ رحمت للعالمین۔ وۄنۍ چھُکھ ژٕ منٛزٕ توحید پرست، مگر ژٕ چھُکھ بدعت کران۔ واتکھ حوضِ کوثر چہِ تریشہِ پٮ۪ٹھ، رب العالمین سوزی، ژےٚ اوسُتھ نماز پٔرمٕژ، ژےٚ اوسُتھ وضو بنومُت، ژٕ اوسُکھ نپہٕ نپہٕ کرُن، مگر ییٚلہِ رحمت للعالمین نبیَس برونٛہہ کنہِ واتکھ، رۄب کری بیٚیہِ پردٕ، نبی ہایی نہٕ کینٛہہ۔ رۄبا، کرکھ نہٕ اَسہِ تٔمۍ سُنٛد دیٖدار؟ واریاہ گژھن تسٕنٛدِ دیٖدار نِش محروٗم۔ مگر کیٛاہ کمی گژھِ چانہِ رب العالمین چٲنِس رحمتس، اگر پنُن دیٖدار تہِ ہاوکھ، نبی سُنٛد دیٖدار تہِ ہاوکھ اَسہِ؟ أڑۍ چھِ خوابس منٛز تہِ دیٖدار کران، رۄبا ہاوکھ تہٕ اَسہِ تہِ دیٖدار۔ یہِ پردٕ گژھِ ہٲیِتھ۔ رحمت للعالمین نبی فرمایہِ نا، یِم چھِ میٲنۍ اُمتی، تِمے فرماو۔ مگر رۄب دپس، انک لا تدری ما احدثوا بعدک۔ میانہِ ٹاٹھہِ نبی، اُمتی چھِ چٲنی، یِم ٲسۍ منسوٗب کران، یِم ٲسۍ ونان أسۍ چھِ مسلمان، یِم ٲسۍ نماز تہِ پران، یِم ٲسۍ وضو تہِ بناوان، یِم ٲسۍ روزٕ تہِ تھاوان، مگر چٲنۍ اُمتی نہٕ، یِم ٲسۍ ژےٚ خلاف کران، یِم ٲسۍ بدعت کران۔ کل محدثۃ بدعہ، پرٛٮ۪تھ کانٛہہ نٔو کٲم چھِ بدعت۔ وکل بدعۃ ضلالہ، پرٛٮ۪تھ کانٛہہ بدعت چھُ ضلالت۔ بدعت حسنہ تہٕ بدعت سیئہ چھُنہٕ، پرٛٮ۪تھ کانٛہہ بدعت چھِ ضلالت۔ وکل ضلالۃ، ضلالت کتہِ واتہِ نہ جنتس؟ سۄ واتہِ جہنمس۔ یُس وتہِ ڈوٚل، سُہ واتہِ نہٕ جنتس۔ یُس سیٚدِ وتہِ پٮ۪ٹھ پوٚک، سُہ واتہِ جنتس۔ تُہۍ چھِو آسان پانٛژن وقتن پران، اہدنا الصراط المستقیم۔ رۄبا، اَسہِ ہٲوزِ سیوٚد وتھ، دولہٕ وتھ نہٕ کینٛہہ۔ تِمن لوٗکن ہٕنٛز وتھ، یِمن انعام کوٚرُتھ۔ رب العالمین، اَسہِ تہِ ہاو سۄے وتھ۔ اوے پرُژھ حضرت اسامہ بن زید رضی اللہ تعالیٰ عنہ، دوٚپُن، یا رسول اللہ، مےٚ حض وُچھِو تُہۍ لگاتار ییٚتہِ روزٕ تھاوان یتھ ماہِ شعبان۔ مُسلمانن نے چھِو تُہۍ ونان کینٛہہ، گوٚو روزٕ تھاونس چھُنہٕ حرج۔ مگر فرمووُکھ، مےٚ حض وُچھِو تُہۍ متتابعین، تُہۍ چھِو لگاتار یِم روزٕ تھاوان یتھ ماہِ رمضانس۔ امیُک کیٛاہ حض وجہ یا رسول اللہ صلی اللہ علیہ وسلم؟ وٕچھِو کیٛاہ فرموو أمۍ رحمت للعالمین نبی حضرت اسامہ۔ حضرت اسامہ ما اوس روزدار؟ تیٚلہِ ما ونہٕ ہن یُتھ سوال؟ فرمووس، بوز سا میانہِ گوٚبرِ۔ وہو شہر، یہِ چھُ رٮ۪تھا، یہِ چھُ اکھ رٮ۪تھا۔ یغفل الناس فیہ عنہ بین رجب و رمضان۔ یہِ رٮ۪تھ چھُ رمضانس تہٕ رجبس منٛزس۔ بہٕ چھُس رمضان ییٚلہِ وول، پتھ کُن گوٚو ماہِ رجب، گوٚوا کِنہٕ نہٕ؟ دوٚپُن، یہِ چھُ یِمن دۄن رٮ۪تن منٛزس۔ مگر لُکھ چھِ اتھ رٮ۪تس منٛز غفلتٕکۍ شکار۔ رۄبا، کڑکھ نس اسہِ نِش غفلت دوٗر۔ لُکھ چھِ اتھ منٛز غفلتٕکۍ شکار۔ یغفل الناس فیہ عنہ۔ لُکھ چھِ اتھ اندر غفلتٕکۍ شکار۔ تۄہہِ چھا پتہ، یہِ غفلت گٔژھ نہٕ آسٕنۍ۔ یہِ غفلت گٔژھ نہٕ مُسلمانن آسٕنۍ۔ اتھ منٛز کیٛاہ چھُ رب العالمین کران؟ وهو شهر ترفع فيه الأعمال إلى رب العالمين۔ تۄہہِ چھا پتہ، یہِ کُس رٮ۪تھ چھُ؟ یہِ حض چھُ ہرُد۔ ماہِ شعبان چھُ۔ ہرُد چھا حض پٔتِم رٮ۪تھ آسان کِنہٕ گۄڈٕنیُک رٮ۪تھ؟ یہِ چھِ زِراعتُک، یہِ چھا ہارُن؟ اما سونٛتھ کتہِ آیہِ؟ یہِ چھا ہارُن؟ یہِ چھُ پٔتِم رٮ۪تھ۔ ییٚلہِ اَسہِ امتحان دِمو، پٔتمہِ دۄہ چھِ پتہٕ گژھان رِزلٹ ہٮ۪نَس، سُہ چھُ یِوان ماننہٕ رِزلٹُک دۄہ۔ ہُم دۄہ چھِنہٕ یِوان ماننہٕ، شروٗع کر گوٚو؟ دوٚپُن، یہِ چھُ ہارُد، زِراعت چھُ کوٚرمُت لُکو، وۄنۍ چھُ ہارُد، وۄنۍ چھُکھ ژَٹُن۔ يرفع فيه الأعمال إلى رب العالمين۔ یِم ہردٕکۍ، یہِ فصل، یہِ گژھِ پیش پاک پروردگار۔ یہِ تۄہہِ ؤریَس کوٚروٕ، تۄہہِ کٕم عملہٕ کَروٕ؟ آز چھُو تۄہہِ ہرُد۔ یِم عملہٕ گژھن جمع، یِم یِن ٹھیلس برنہِ، یِم ترٛاون ملک حضرت رب العالمینس برونٛہہ کَنہِ۔ مُسلمان چھِ اَمہِ بے خبر۔ مُسلمانن چھِنہٕ یہِ پتہٕے۔ مُسلمانن ووٚن پانے یِم روزن بے خبر۔ یہِ ما چھُس بہٕ ونان، یہِ ووٚن حضرت رسول کریم۔ دوٚپُکھ، مُسلمان چھِ اَمہِ نِش بے خبر۔ یہِ چھُ ہردُک رٮ۪تھ۔ اتھ اندر چھُ پیش گژھان اعمال حضرت رب العالمینس نِش۔ اچھا، نبی کیٛاہ چھِ روزٕ تھاوان؟ نبی کریم صلی اللہ علیہ وسلم کیٛاہ چھِ روزٕ تھاوان؟ وأحب۔ دوٚپنَس، مگر نبیَس چھُ ٹوٹھ۔ نبیَس چھُ، ییٚتہِ چھِ واریاہ لُکھ وَنان، ہے، نبی ما چھُ بشر؟ أمِس ما چھُ پوٗچھ گَش؟ نبیَس ما آسان سوال؟ قیامتُک دۄہ چھُ نبیَن تہِ سوال کرُن۔ حضرت عیسیٰ علیہ الصلوۃ والسلامس ییٚلہِ پاس پُرُش لگہِ، فرموو رحمت للعالمین، چٲنۍ تہٕ میٲنۍ چھَنہٕ تَتہِ کَتھ۔ فرمووُکھ، یہِ چھُ روح اللہ۔ روح اللہ چھا پتہ کیٛاہ گوٚو؟ أمِس چھُنہٕ مول کینٛہہ۔ یہِ چھِ ڈائریکٹ حکمِ خدا۔ پننِسٕے حکمس چھُ سوال جواب۔ پننِسٕے حکمس سوال جواب۔ وَن سا عیسیٰ صٲبا، ژٕ اوسُکھ روح اللہ، ژےٚ کیٛازِ ووٚنُتھ یِمن لوٗکن بہٕ تہٕ میٲنۍ موج بنٲوہن زٕ خۄدا؟ تٔمۍ ووٚنا، ژےٚ کیٛازِ ووٚنُتھ لوٗکن بہٕ تہٕ میٲنۍ موج بنٲوہن زٕ خۄدا؟ حضرت عیسیٰ علیہ الصلوۃ والسلامس وۄتھِ تھر۔ ووٚنمُت ما چھُن؟ کِنہٕ ووٚنُن؟ ووٚنمُت چھُن نہٕ۔ مگر فرماوان سٲنۍ رحمت للعالمین نبی، أمِس میٲنِس بٲیِس پیغمبرس وۄتھِ تھر۔ یِم تۄہہِ یِم جسمس پٮ۪ٹھ چھِو نا وال باسان، موے باسان، یِم چھِ شیٚنٛگِتھ آسان۔ مگر قیامتُک دۄہ گژھن امہِ سوالہٕ سۭتۍ کھڑا، زن آسن تیٖر کھڑا، زن آسن نیزٕ کھڑا۔ حضرت عیسیٰ علیہ السلام، یہِ تھر بیٚہی نہٕ۔ أمِس رحیٖم خۄدایس، أمِس مہربان خۄدایس دپہِ، مےٚ کوٚر پیغمبرس سوال، ییٚمِس پیغمبرس کٕہٕنۍ خطا چھُ، ملکو أمِس ہا ؤژھوٕ زیادٕ تھر۔ تلہ نیٖرِو، یہِ میون پیغمبر، أمِس نِیِو فشانہ، تاکہِ یِم بوے بیٚہنس واپس۔ ژےٚ تہٕ مےٚ چھُ، ژےٚ چھِ غفلتٕکۍ شِکار۔ اَسہِ چھُنہٕ خوفٕے، اَسہِ چھَنہٕ پَتہٕے۔ سوٗد کھٮ۪نَن وٲلِس چھُنہٕ پَتہٕ، أمِس پَتہ یہِ چھُ سوٗد۔ دَپان، وَلہٕ حظ، وۄنۍ چھُ وٕنکٮ۪س سہلٕے۔ دھوکہٕ دِنہٕ وٲلِس پَتہ یہِ چھُ دھوکہٕ۔ دَپان، وَلہٕ حظ، سُہ چھُ سہلٕے۔ یَتھ منٛز چھِ تغافلُک شِکار چھِ لُکھ، خاص کر ماہِ اَتھ شعبانَس گوٚژھ أمِس پَتہ لَگٕنۍ۔ فرماوان حضرت نبی رحمت اللہ، وأحب، نبیَس تہِ یی تَتہِ پرٛژھنہٕ۔ نبی سٕنٛدۍ اعمال تہِ یِنہٕ جانچ کرنہٕ۔ فرماوان رحمت للعالمین نبی صلی اللہ علیہ وسلم، وأحب، اوے چھُ مےٚ ٹوٹھ، اوے چھُ مےٚ ٹوٹھ۔ کیٛاہ چھُم ٹوٹھ؟ أن يرفع عملي۔ ییٚلہِ میٲنۍ اعمال پیش گژھان پاک پروردگار، ییٚلہِ میٲنۍ اعمال گژھان پیش کٔمِس؟ پاک پروردگار حضرت رب العالمینس۔ اَسہِ چھُنہٕ یہِ خوفٕے زانٛہہ۔ نبیَس خوف، نبی ڈران، نبی کھوژان، میٲنۍ اعمال واتن پاک پروردگارس نِش۔ دَپان، نبی کیٛاہ گوٚژھ اَمہِ ساتہٕ آسُن کران؟ دَپان، مےٚ چھُ پسند ییٚلہِ میٲنۍ عمل یی پیش کرنہٕ یتھ رٮ۪تس منٛز۔ کٔمِس؟ حضرت رب العالمین۔ وأنا صائم۔ ٹوٹھ چھُم، ییٚلہِ رب العالمین میٲنۍ فایل کھولہِ، ییٚلہِ رب العالمین میانہِ فایلہِ نظر دِیہِ، ییٚلہِ میٲنۍ فایل ملک واتناون برونٛہہ کنہِ، اتی لیکھنہٕ اتھ فایلہِ، ہسا فایل چھِ پیش گژھان پاک پروردگار۔ یہِ چھِ تس نبی سٕنٛز، یہِ چھِ تس رسول سٕنٛز، یُس رسول وٕنکیٚس تہِ روزدار چھُ۔ دپ رب العالمین زیادٕ رحم یی۔ رب العالمین کرکھ نہٕ اَسہِ تہِ رحم۔ رب العالمین سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سٲنِس اہل عیالس پٮ۪ٹھ کر رحم۔ رب العالمین یِم غم تہٕ پریشٲنی اَسہِ چھِ، رب العالمین یِمو پریشٲنی منٛز کر آزاد، سٲنۍ غم تہٕ پریشٲنی کر دوٗر۔ رب العالمین ژےٚ بغٲر کس منٛگو أسۍ؟ رب العالمین أسۍ چھِ چٲنسٕے دربارس منٛز دعا کران۔ رب العالمین سانٮ۪ن اعمال تہٕ رٕتٮ۪ن اعمالن کر برکت۔ ماہِ رمضان کرُن اَسہِ نِش رٲضی۔ رب العالمین اَسہِ واتناو اتھ برکتس اندر، یُتھ سانہِ خٲطرٕ جنتٕکۍ دروازٕ یلہٕ گژھن، یُتھ جہنمٕکۍ دروازٕ بند گژھن۔ رب العالمین یۄس کمی چھِ کائنات کہِ آگہٕ، امی دۄہ چھِ سٲنۍ اُمید۔ رب العالمین سانٮ۪ن امواتن تہِ کرِ امہِ دۄہ مغفرت۔ رب العالمین مےٚ چھُ حق ییٚمہِ مسجدِ ہُنٛد۔ ییٚتہِ یِمو بُزرگو از تام خطبہٕ پوٚر، تِمو چھِ أسۍ ہیٚچھنٲومٕتۍ۔ رب العالمین یِمو انتظامیہ ییٚتہِ ٲسۍ، تِمو چھِ سٲنۍ رہنمٲیی کٔرمٕتۍ، از چھِنہٕ اَسہِ اندر موجود۔ رب العالمین یِمن سارنٕے کر مغفرت۔ یِم زِندٕ چھِ تِم تھاوُکھ صحیح سلامت۔ رب العالمین یِم خطیب یتھ پٮ۪ٹھ کھسان چھِ، رٕژٕ کتھٕ ونان چھِ، اَسہِ چھِ ضروٗرت تس تِہنٛز۔ رب العالمین تِم تہِ تھاوُکھ صحیح سلامت، تِم تہِ تھاوُکھ یتھ ہدایتس پٮ۪ٹھ قٲیِم۔ أسۍ تہِ منٛگو کائنات کِس آگس۔ دوٚپُس رب العالمین، اَسہِ کٔرۍزِ پننِس رحمتس منٛز اُمیدوار، اَسہِ کٔرۍزِ نبی سٕنٛدِس دیٖدارس اُمیدوار۔ ژٕ چھُکھ پروردگارا سون مولا، ژٕ چھُکھ پروردگارا سون مولا، عطا کر نیکی دنیا و عقبیٰ۔ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ کُس آسہِ یُس رب العالمینس بغٲر اسہِ جہنم نِش آزاد کرِ؟ کُس آسہِ سُہ یس سانٮ۪ن دِلن پٮ۪ٹھ نظر آسہِ؟ رب العالمین، ژےٚ بغٲر چھُنہٕ کٕہٕنۍ۔ اے دِلن، علیم بذات الصدور، ژےٚ چھے، ژٕ چھُکھ دِلن ہُنٛد مٲلِک۔ رب العالمین، سٲنۍ دِل تھاو رب العالمین قائم و دائم اسلامس پٮ۪ٹھ۔ برحمت، برحمت گلشن جنت عطا کر، برحمت درگزر خطا کر۔ سُہ کُس آسہِ اندر یس یہِ معلوم چھُ کہِ بہٕ چھُس ثواب گار، مےٚ آسہِ نہٕ گۄناہ گوٚمُت؟ اسہِ چھِ تیٖتۍ سطر رب العالمین کران، مٲلۍ سٕنٛدۍ گۄناہ تہٕ خطا نہٕ نیٚچوِس پتہ، نیٚچوِ سٕنٛدۍ گۄناہ تہٕ یِم غلطی نہٕ مٲلِس پتہ، مگر علیم بذات الصدور پٮ۪ٹھ کنہِ سطر کٔرِتھ، اے سطر کرن والہِ خدایہِ، ییٚتہِ یِتھ پٲٹھۍ سطر سانٮ۪ن گۄناہن کوٚرُتھ، رب العالمین قیامتُک دۄہ تہِ کٔرۍزِ سطر۔ دِتس آلو، دپُس بے کس مہ تراوُم، بفضلِ خود پنُن عابد بناوُم، پنُن دیدار ہاوُم، شاد تھاوُم، ثنا خوان بر زبان پانے بناوُم۔ تعالوا عباد اللہ رحمكم الله، إنه تعالى جواد كريم ملك بر رب رؤوف علي عظيم.